السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ آز کرو أسۍ تۄہہِ سۭتۍ شِیر مرژٕوانٛگن پکوڑ ریسِپی۔ واریاہ آسان چھِ یہِ بناوٕنۍ، بیٚیہِ چھِ واریاہ مزٕدار گژھان یہِ۔ تُہۍ وٕچھزیو ویٖڈیو اینڈس تام، بیٚیہِ کٔرۍزیو ویٖڈیو لایک، چینل کٔرۍزیو سبسکرایب تہِ ضروٗر۔ گۄڈٕنیتھٕے چھِ اَسہِ تِم مرژٕوانٛگن نِنۍ، یِم نہٕ زیادٕ ٹیٚٹھۍ آسَن کِہیٖنۍ تہِ نہٕ۔ تہٕ بیٚیہِ چھِ اَسہِ یِم ٲلوٕ زٕ تھٲومٕتۍ میش کٔرِتھ، یِم چھِ بویِل اَسہِ گۄڈٕ کٔرمٕتۍ، تَمہِ پَتہٕ چھِ اَسہِ یِم میش کٔرمٕتۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، یِتھ کٔنۍ چھِ یِمَن سایڈَس شرٛاکہِ سۭتۍ تھوڑا خاش ترٛاوُن، تہٕ تَمہِ پَتہٕ چھِ اَتھ یہِ بیول منٛز سورُے نٮ۪بَر کَڑُن یِمَن مرژٕوانٛگنَن۔ تُہۍ ہیٚکِو وٕچھِتھ، تمام یِم مرژٕوانٛگَن، یِمَن کوٚڑ اَسہِ بیول نٮ۪بَر۔ واریاہ آسان چھِ یہِ ریسِپی، بیٚیہِ چھِ واریاہ مَزٕ گژھان اَتھ۔ تہٕ تَمہِ پَتہٕ چھِ اَسہِ نِمُت یہِ توٚملہٕ اوٹ۔ تُہۍ ہیٚکِو بیسَن تہِ یوٗز کٔرِتھ، اگر تۄہہِ بیسَن چھُو گَرِ ایویلیبٕل۔ اَسہِ نیوٗ توٚملہٕ اوٹ، توٚملہٕ اوٹ سۭتۍ تہِ چھِ اَصٕل بَنان۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یہِ مصالہٕ پاوڈَر أسۍ، یِم اجوایِن اَکھ چَمچہٕ ترٛوو اَسہِ اَتھ منٛز، بیٚیہِ ترٛوو زِرۍ اَکھ چَمچہٕ، تہٕ بیٚیہِ ترٛوو اَسہِ میٖٹ مصالہٕ، گرم مصالہٕ، تہٕ بیٚیہِ تھوڑا سا مرژٕوانٛگَن پاوڈَر۔ مرژٕوانٛگَن چھِنہٕ زیادٕ ترٛاوٕنۍ کِہیٖنۍ، کیٛازِکہِ مرژٕوانٛگَن چھِ آلریڈی ہورٕ ٹیٚٹھۍ آسان، سَبٕز مرژٕوانٛگَن، تہٕ تَوَے ترٛاوو أسۍ مرژٕوانٛگَن پاوڈَر کَمی پَہمَتھ۔ تَمہِ پَتہٕ چھِ اَسہِ اَصٕل پٲٹھۍ اَکھ پیسٹ بَناوُن اَتھ۔ زیادٕ توٚن پیسٹ چھُنہٕ اَتھ بَناوُن کِہیٖنۍ تہِ نہٕ۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم تمام اِنگرٛیٖڈیَنٹٕس تھٲے اَسہِ تیار۔ یَپٲرۍ ترٛاوو أسۍ یِمَن، یِم ٲلوٕ اَسہِ میش کٔرِتھ تھٲومٕتۍ چھِ، یِمَن تہِ ترٛاوو أسۍ منٛزٕ یِمَے مصالہٕ تہٕ کَرون اَصٕل پٲٹھۍ مِکٕس۔ مرژٕوانٛگَن چھِنہٕ مگر ترٛاوُن یِمَن ٲلوَن سۭتۍ کِہیٖنۍ تہِ نہٕ۔ اَصٕل پٲٹھۍ کَروکھ یہِ مِکٕس، یِم ٲلوَن ہُنٛد یہِ مِکسچَر۔ تہٕ تَمہِ پَتہٕ بَرو أسۍ یہِ أتھۍ یِمَن مرژٕوانٛگنَن منٛز۔ یَپٲرۍ اَسہِ یِمَن بیول کوٚڑ نٮ۪بَر، اَپٲری ترٛاوو أسۍ یِمَن منٛز یہِ چَمچہٕ سۭتۍ، اَصٕل پٲٹھۍ آرام سان کَرو أسۍ یِم فِل۔ واریاہ آسان چھِ، بیٚیہِ چھِ واریاہ مَزٕدار گژھان یہِ ریسِپی۔ تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے۔ ٲلوَن ہُنٛد پَکوڑ تہٕ گَنٛڈَن ہُنٛد پَکوڑ چھِ اَسہِ ساروِیو کھیوٚمٕتۍ، مگر مرژٕوانٛگنَن ہُنٛد پَکوڑ چھُ واریاہ مَزٕ گژھان، یِمَن چھُ واریاہ مَزٕ گژھان۔ یِتھ کٔنۍ چھِ اَسہِ یِم تمام یِمَن مرژٕوانٛگنَن منٛز بَرٕنۍ یِمَن ٲلوَن ہُنٛد یہِ بیٹَر۔ وۄنۍ کَرَکھ أسۍ یِم، یُس اَسہِ اوٹ یہِ تھوٚو بَنٲیِتھ، آٹُک یہِ پیسٹ، أتھۍ منٛز ترٛاووکھ أسۍ یِم مرژٕوانٛگَن تہٕ یِمَن کَروکھ اَصٕل پٲٹھۍ، اَصٕل پٲٹھۍ دِموکھ اَتھٕ سۭتۍ، مَتھوکھ سٲرسٕے أسۍ۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ یِم گرم تیٖلَس منٛز۔ لو فٕلیم پٮ۪ٹھ کَروکھ گۄڈٕ أسۍ یِم فرٛاے، یِم گژھن اَصٕل کرٛسپی بَنٕنۍ۔ اگر أسۍ یِم ہاے فٕلیم گۄڈٕنیتھٕے تھاوو تہٕ ہاے فٕلیم پٮ۪ٹھ ہٮ۪کَن یِم دٔزِتھ۔ گۄڈٕ تھاوو أسۍ یِمَن لو فٕلیم، تاکہِ یِمَن آرام سان گژھن یِم کرٛسپی۔ واریاہ آسان چھِ یہِ ریسِپی، بیٚیہِ چھِ واریاہ مَزٕ گژھان اَتھ۔ تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے یہِ ریسِپی، بیٚیہِ کٔرۍزیو کمٮ۪نٛٹ تہِ، تُہۍ کَتہِ کَتہِ پٮ۪ٹھ چھِو وٕچھان سٲنۍ ویٖڈیو، بیٚیہِ کِژھ باسان چھُو تۄہہِ سٲنۍ یِم ریسِپیٖز۔ یَپٲرۍ گٔے یِم مرژٕوانٛگَن پَکوڑ تہِ فرٛاے تہٕ یِم تُلۍ اَسہِ یِم تھوٚد۔ یِتھَے کٔنۍ کَروکھ أسۍ یِم سٲری فرٛاے۔ تَمہِ پَتہٕ ہٮ۪کو أسۍ یِم چایہِ سۭتۍ تہِ سٔرٕو کٔرِتھ یا ٹمیٹو کیچَپ یا کُنہِ تہِ سۭتۍ ہیٚکِو تُہۍ یِم کھٮ۪تھ۔ اُمید چھِ کران کہِ تۄہہِ آسیو یہِ ریسِپی پَسنٛد آمٕژ۔ ویٖڈیو کٔرۍزیو لایک، چینل کٔرۍزیو سبسکرایب۔ اللہ حافظ۔